میون پیر صٲب ییٚمِس سۭتۍ مےٚ بایت چھےٚ روحٲنی تعلق، تٔمِس پرُژھ أکۍ سوال، تُہی مولوی ٲسِو آز تانۍ وَنان میٖڈیا چھُنہٕ چلاوُن، میٖڈیاہَس پٮ۪ٹھ چھُنہٕ کھسُن، نیٚٹ چھُنہٕ یوٗز کَرُن، ویٖڈیوگرٛافی چھَنہٕ یوٗز کَرٕنۍ، قۄربان گژھان پَنٕنِس پیٖر صٲبَس پٮ۪ٹھ، جواب تہِ دیُتُن، دیٖن تہِ بَچووُن، جواب تہِ دیُتُن، اِسلام تہِ بَچووُن، جواب تہِ دیُتُن، ختمِ نبوت تہِ بَچووُن، جواب تہِ دیُتُن، اور آیندہ یِنہٕ والٮ۪ن نسلن خٲطرٕ دیُتُن پیغام تہِ، جواب کیٛاہ دیُتُن؟ تِمن ٲسۍ آیہِ نہٕ میٖڈیاہَس، أسۍ آیہِ نہٕ نیٚٹَس کیٚنٛہہ، عوام اوس نیٚٹَس منٛز ژامُت، عوام اوس میٖڈیاہَس منٛز ژامُت، عوامن ٲسۍ اینڈرایڈ فون رٔٹمٕتۍ، یِم وٕنیُک تانٮ۪تھ فِلمہٕ ٲسۍ وٕچھان، یِم وٕنیُک تانۍ ڈراما ٲسۍ بوزان، یِم وٕنیُک تانۍ رِکاڈ ٲسۍ بوزان، یِم وٕنیُک تانۍ ننگناش ٲسۍ وٕچھان، تِمن جاین أنۍ اَسہِ تِلاوت، تِمن جاین أنۍ اَسہِ نعتِ شریٖف، تِمن جاین أنۍ اَسہِ بیانات، یِمن جاین تِم غلط لِٹریچر پران یا بوزان ٲسۍ، تِمنٕے جاین اوٚن اَسہِ قۄرانہِ پاک اور اصل بیانات، یِمن جاین مُسلمان دیٖنس نِش دوٗر ٲسۍ گژھان، توٚتنسٕے أنۍ اَسہِ تِم چیٖز یِمن چیٖزن سۭتۍ مُسلمان بے دیٖنی منٛز نیٖرِتھ دیٖنس کُن یِوان چھُ، جواب دیُت صحیح کِنہٕ غلط؟ یُس وٕنکیٚنس یہِ میٖڈیا آو، مُسلمان بوزن کُہن یہِ چھُ ڈِسایڈ پانہٕ کرُن، نیٚٹس پٮ۪ٹھ چھُ دۄنوے چیٖز، صحیح تہِ غلط تہِ، اصل تہِ خراب تہِ، مارکیٹس منٛز گژھان سبزی چھِ أسۍ وٕچھان، اصل سبزی آسہِ سۄ چھِ ہیٚوان، خراب سبزی آسہِ سۄ چھِ پتھر ترٛاوان، پلو دُکانس پٮ۪ٹھ گژھو اصل سوٗٹ تُلو سُہ لاگو، خراب سوٗٹ آسو سُہ ترٛاوو اَتی، بُٹہٕ دُکانس پٮ۪ٹھ گژھو اصل بوٗٹھ ہیٚمو، خراب تُلو نہٕ کینٛہہ، یِتھے کٔنٮ۪تھ اصل اصل ویرایٹی کھیٚمو، خراب تھاوو پتھر، اسلام کِس بارس منٛز تہِ تھٲیِو یِہوے کنسیپٹ، یِہوے خیال۔